الله سبحان الله، الله حمدا لله، الله سبحان الله، الله حمدا لله، الله سبحان الله، الله حمدا لله، الله سبحان الله، الله حمدا لله. الله يا حنان، الله يا ديان، الله يا حنان، الله يا سبحان. الله سبحان الله، الله حمدا لله، الله سبحان الله، الله حمدا لله. بسم الله الرحمن الرحيم. قال رسول الله صلى الله عليه وآله وسلم: إن أردتم عيش السعداء وموت الشهداء والنجاة يوم الحسر والظل يوم الحرور والهدى يوم الضلال۔ فرماوان نبی اکرم صلی اللہ علیہ وآلہ وسلم، تُہۍ چھِوا یژھان زندگی سعادتٕچ گُزارٕنۍ؟ توجہ تھٲیزیو۔ سعادتٕچ زندگی کتھ چھِ ونان؟ یتھ منٛز عزت آسہِ، یتھ منٛز وقار آسہِ، یتھ منٛز خدا آسہِ خۄش، یتھ منٛز رسول نازنین صلی اللہ علیہ وسلم اسہِ نِش خۄشنوٗد آسہِ، یتھ منٛز وقتُک امام زمان علیہ الصلوۃ والسلام اسہِ خۄش آسہِ، یتھ منٛز وقتُک قائد رہبر آسہِ خۄش۔ یژھان چھِوا سۄ زندگی کرٕنۍ؟ اللہ اکبر۔ دوٚیِم، اکھ گٔے زندگی سعادت مند، یِتھ پٲٹھۍ سید الشہداء علیہ الصلوۃ والسلام فرماوان، دپان، عزتٕچ زندگی گُزٲرِو اور عزتُک موت تہِ گژھِ آسُن۔ وموت الشہداء، یژھان چھِوا شہیٖد مرُن؟ اکھ، خدا رٔچھِن یتھ کِس دورس منٛز بٮ۪مارِ سۭتۍ، وبا سۭتۍ، برین ہیمریج، کانٛہہ تہِ بٮ۪مٲرۍ، خدا رٔچھِن اگر یہِ یِیہِ، کوٗتاہ چھُ انسانس حسرت۔ امہِ کھۄتہٕ چھُ بہتر شہادت۔ آرزو چھُ کران جوان، آرزو چھُ کران امام زمان سٕنٛدۍ انصار، أسۍ گٔژھۍ شہیٖد گژھٕنۍ۔ شہیٖد حججی، شہیٖد قاسم سلیمانی، شہیٖد صیادی، شہیٖد چمران، تُہۍ چھِو یِہٕنٛز زندگی، یِہٕنٛز بایوگرافی پٔرِو۔ اگر تُہۍ تہِ چھِو یژھان شہیٖد مرٕنۍ، کیٛازِ شہیٖد سُنٛد ییٚلہِ اکھ قطرٕ، اکھ ڈراپ چھُ پٮ۪وان زٔمیٖنَس پٮ۪ٹھ، خۄدا چھُ سٲری گۄناہ بخشان، الا اگر حق الناس آسٮ۪س۔ وۄنۍ چھُوا یژھان شہیٖد مرُن؟ ترٛیٚیِم فرماوان، والنجاة یوم الحسر، حسرتُک دۄہ، قیامتُک دۄہ چھُوا یژھان اَسہِ گوٚژھ خۄدا نجات دیُن؟ کُس چھُنہٕ یژھان؟ جوانو، بُزرگو، دوستو، کُس چھُنہٕ یژھان قیامتُک دۄہ گوٚژھُم شفیع بنُن جناب زہرا سلام، شفاعت گوٚژھُم قرآن کرُن، شفاعت گوٚژھُم رسول نازنین صلی اللہ علیہ وسلم کرُن؟ یژھان چھُوا تَمہِ دۄہ، حسرت کہِ دۄہ، ییٚمہِ دۄہ أڑۍ اَتھٕ کھٮ۪ن، سُہ دۄہ، یوم یفر المرء من اخیہ و امہ و ابیہ و صاحبتہ و، چھُوا یژھان تَمہِ دۄہ، ییٚمہِ دۄہ ظٲلِم آسہِ پننٮ۪نٕے اَتھن، پننٮ۪نٕے اونٛگجن ژٔپۍ ہٮ۪وان، اَمہِ دۄہ چھُوا یژھان نجات؟ اللہ اکبر۔ اکھ زندگی سعادتٕچ، دوٚیِم موت ییٚلہِ مٔرِو شہیٖد سٕنٛز موت، ترٛیٚیِم نجات یوم الحسر، ژوٗرِم فرماوان والظل یوم الحرور، تَمہِ دۄہ ییٚمہِ دۄہ تاپہٕ کرٛاے آسہِ، ییٚمہِ دۄہ تیٖژاہ تپِش آسہِ، گرمی ہٕنٛز، پرٛٮ۪تھ کانٛہہ آسہِ دَپان، "یا خۄدایا، سایہِ بانا گوٚژھ آسُن۔" چھُوا ضوٚرَتھ سایہِ بان؟ ان اردتم، یژھان چھُوا، ارادٕ چھُوا؟ پیغمبر صلی اللہ علیہ وسلم فرماوان، وَلہ بہٕ وَنو کِتھ پٲٹھۍ چھُ۔ اور پٲنٛژِم، والہدیٰ یوم الضلال، تَمہِ دۄہ ییٚمہِ دۄہ لُکھ آسَن گُمراہ، تَمہِ دۄہ گژھِ ہدایت آسُن۔ أسۍ چھِ نمازِ پنجگانس منٛز خۄدایس یِہوٚے دُعا کران، پروردگارا، اہدنا الصراط المستقیم، صراط الذین انعمت علیہم غیر المغضوب علیہم ولا الضالین۔ خۄدایا، یِم پگاہ گُمراہ آسن، تِہنٛز وتھ ہٲوزِ نہٕ، اسہِ ہٲوزِ ہدایت، سیوٚد وتھ ہٲوزِ۔ بس جوانو، پانٛژھ چیٖز چھِ یژھٕنۍ، مگر اکھ کٲم چھِ کرٕنۍ۔ بس یہِ کرٕ عرض۔ وٕچھِو تُہۍ عظمت کۭژاہ چھِ امہِ قرآنِ کریٖمٕچ۔ فرماوان، زندگی سعادتٕچ، موت شہیٖد سُنٛد، بیٚیہِ یوم الحسرُک دۄہ نجات، بیٚیہِ سایہِ بان، بیٚیہِ گژھِ ہدایت۔ اَمہِ گُمرٲہی نِش نیٖرِو۔ تیٚلہِ کیٛاہ کٔرِو؟ فرماوان سون رسول نازنین صلی اللہ علیہ وسلم، فادرسوا القرآن، قرآنُک درس کٔرِو حٲصِل۔ اللہ اکبر۔ اکھ کٲم چھِ کَرٕنۍ، پانٛژھ گفٹ دی پروردگار عالم۔ فادرسوا القرآن، قرآنُک درس کٔرِو حٲصِل۔ توے فرماوان رسول اللہ صلی اللہ علیہ وسلم بیٚیِس أکِس حدیثس منٛز، خیرکم من تعلم القرآن وعلمہ، تۄہہِ منٛز چھِ بہتریٖن تِم انسان یِم قرآن پرناون تہٕ قرآن پرن۔ ہم طالب علم، ہم استاد، دۄنوَے چھِ بہتریٖن ییٚمہِ کائناتٕکۍ انسان۔ کیازِ؟ یہِ قرآن کیازِ کٔرِو حٲصِل؟ فإنہ کلام الرحمن، یہِ چھُ رحمان سُنٛد کلام، یہِ چھُ خداوند عالم، تٔمِس رحیم تہٕ رحمان سُنٛد کلام چھُ یہِ۔ وحرز من الشیطان، بیٚیہِ حظ چھُ یہِ بچاوان شیطانس سۭتۍ۔ حرز، یہِ حظ چھُ سُہ تعویذا یُس تۄہہِ امان چھُ دِوان شیطانس نِش۔ ورجحان فی المیزان، بیٚیہِ چھُ میزانس کُن رغبت دِوان، تشویق کران۔ بس سٲنۍ کٲم کیٛاہ چھُ؟ یہِ کہِ پیغمبر خدا صلی اللہ علیہ وسلم سٕنٛدِس یَتھ حدیثس پٮ۪ٹھ عمل کرُن، فادرسوا القرآن، قرآنُک درس کرو حٲصِل۔ خدایا، شفیع شی رسول نازنین صلی اللہ علیہ وآلہ وسلم، اتھ قرآنُک علم حٲصِل کرنُک، اتھ پٮ۪ٹھ عمل کرنُک توفیق کر اسہِ عطا۔ والسلام علیکم ورحمۃ اللہ۔